چھُس ونان کشمیٖرٕچ کتھ، ییٚتہِ اوٚتانۍ بہٕ اوسُس نِوٕز پران، یور یِنہٕ وِزِ۔ بچہِ ڈاکٹر اوس ونان، کتھ تام جایہِ ترٛٲے آز کٔژو تامتھ کوریو ناجٲیز بچہِ تھٲیِکھ سٹور کٔرِتھ۔ ان میریڈ کورِ۔ توجہ چھا مےٚ کُن؟ ژےٚ کتہِ چھے پتہ؟ ژٕ کٕمن معاملاتن منٛز چھُکھ؟ اوٚتن اوس نِوٕز پران۔ اوترٕ تہِ وُچھِو تۄہہِ، ملکھاہس منٛز اوسُکھ ترٛوومُت ناجٲیز۔ توجہ مےٚ کُن چھُ۔ توجہ چھا مےٚ کُن؟ اکھ چھُ ناجٲیز، پتہٕ چھُ یوٗتاہ بوٚڑ جُرم، ییٖژاہ بٔڑ غلطی، ییٖژاہ بٔڑ غلطی، یُس ناقابلِ معافی جُرم چھُ۔ ہمارا کشمیر کہاں کی اور جا رہا ہے؟ ییٚتہِ ناجٲیز بچہِ آسن قبرستانن منٛز، ژھۄٹن ڈیرن منٛز، نالٮ۪ن منٛز۔ توجہ چھا؟ ییٚتہِ ڈاکٹر بیان دی کہِ سٲنِس سٹورس منٛز آیہِ دِنہٕ ناجٲیز بچہِ ترٛاونہٕ۔ تۄہہِ چھا توجہ مےٚ کُن؟ پھر ہم رونا روئے، کس کس بات پہ رونا روئے؟ أسۍ نے خدایہِ سٕنٛدِس رحمتس لایق چھِ۔ یہ اللہ کا فضل ہے، نبی کی رحمت ہے۔ یہِ چھُ یِمن پاک باز ولین ہُنٛد وسیلہٕ۔ وُنہِ چھُ کشمیرس منٛز آفتاب کھسان۔ بڑِ ون، وُنہِ چھُ کشمیرس منٛز آفتاب۔ شراب تہٕ گرٕ گرٕ، چرس تہٕ گرٕ گرٕ، ہیروئن کرورن منٛز ضبط یِوان کرنہٕ، پھر بھی چل رہا ہے۔ صحیح چھا کِنہٕ غلط؟ جٲدگٔری گرٕ گرٕ، زٔمیٖنس لڑٲے ہمساین ہمسایہِ جایو سۭتۍ۔ مٲلۍ ماجہِ چھِ فُٹ پاتھن پٮ۪ٹھ بے کسی ہٕنٛدۍ دۄہ گُزاران۔ پوٚز چھا کِنہٕ؟ سٹوڈنٹ ٹیچر ریلیشن خراب، ڈاکٹر پیشنٹ ریلیشن خراب، مولوی مقتدی ریلیشن ٹوٹل خراب۔ پیرس تہٕ مقتدی مرید سٕنٛز ریلیشن صحیح نہٕ کینٛہہ، سیکیور نہٕ کینٛہہ۔ اتھ منٛز تہِ پیرلی منٛز تہِ دھوکھ۔ دنیا داری۔ کس کس بات پہ ہم رونا روئے؟ سُہ کشمیر یتھ علمدارِ کشمیرس ہی صاحبن جنم نیو اور لُکن ہٕنٛدۍ دل معرفتِ خدا سۭتۍ کٔرِن مالا مال۔ حضرت سلطانن، زین الدین ولین، بابا شکر الدین ریشین اور برابر بانی اسلامس تامت امیر کبیر میر سید علی رحمت اللہ علیہ۔ لیکن میانیو بایو، مولوین مۄکلے نہٕ لڑایہِ، تِم کتہِ کرن اتھ پٮ۪ٹھ کتھ؟ تِمو چھُنہ پان ڈالرن تہٕ ریالن کُنمُت۔ پوٚز چھا کِنہٕ نہ؟ تِم کتہِ کرن کتھ؟ یہِ سون مسلمان ماسٹر، أمۍ چھُنہ پنُن پان تنخواہس کُنمُت۔ یہِ چھُنہٕ اتھ پٮ۪ٹھ مارننگ اسمبلی پٮ۪ٹھ کتھ کرنہٕ خٲطرٕ تیار کینٛہہ۔ أمِس ماسٹرس چھُنہٕ یہِ ضمیٖر کینٛہہ، بہٕ کرٕ مارننگ اسمبلی پٮ۪ٹھ اخلاقیات بیان۔ صحیح چھا کِنہٕ غلط؟ أمِس مسلمان ڈاکٹرس چھُنہٕ یہِ خیال، بہٕ چھُس یتھ چیرِ پٮ۪ٹھ بِہِتھ، ییٚتہِ بہٕ أمِس اینٹی بایوٹک دِمہٕ، اینٹی الرجک لیکھٕ، ییٚتہِ بہٕ أمِس درجن وار ٹیسٹ لیکھٕ، تتہِ دِمہٕ بہٕ أمِس منٹس منٛز دیٖنُک پیغام۔ بہٕ وَنہٕ أمِس، آز چھُ ساینس دان ونان، یۄس بیک پین کمرس کران چھِ، یُس ژٕ رُکوَس وسان چھُکھ، سجدس وسان چھُکھ، ساروِیو کھۄتہٕ بٔڑ تھرپی چھےٚ بیک پینس یہِ سجدٕ تہٕ رکوع آسان۔ کاش ڈاکٹر ونہِ ہس، امہِ آیہِ کرِ ہس تربیت۔ اتہِ دپے، بہٕ چھُس ڈاکٹر، مگر گۄڈٕ چھُس مسلمان۔ بڑِ ون، گۄڈٕ چھُس مسلمان۔ دُکاندار سونٛچے، بہٕ چھُس مسلمان۔ یِتھے پٲٹھۍ مزوٗر سونٛچے، بہٕ چھُس مسلمان گۄڈٕ۔ لیکن یتھ ہے سٲرسٕے ادلہِ بدل گوٚو۔ سٲرسٕے ادلہِ بدل۔ أسۍ گِرے دینی مزاج نِش۔ آز چھُ پنُن پان سمجھان بیاکھ نفر چالاک، انٹلیکچوئل، ماڈرن۔ یہِ چھُ ونان سنت تھاون وٲلِس ریشلہٕ۔ بوٚڑ ون چھا ونان کِنہٕ نہ؟ ریشلہٕ ونہِ یہِ سنتہٕ وٲلِس۔ ارے لعنت اس ماڈرنٹی پر، جہاں پہ ایسے نازیبا الفاظ سنت کے متعلق۔ استعمال کیے جائیں۔ توجہ چھا مےٚ کُن؟ تجمل قادری ہیٚکہِ ہتن جاین غلط ٲسِتھ، مگر سنت نبیَس نا چھےٚ نہٕ ژےٚ اجازت غلط وننس کینٛہہ۔ صحیح چھا کِنہٕ غلط؟ اے، صحیح چھا کِنہٕ غلط؟ کٲنٛسہِ کورِ لوگ عبایا، عبایا لاگُن چھُ أمِس پردٕ، پتہٕ ہیٚکہِ أمِس عبایا پتہٕ تہِ کانٛہہ غلطی ٲسِتھ۔ That doesn't mean أسۍ کرو عبایا ٹارگیٹ، أسۍ کرو سنت ٹارگیٹ، أسۍ کرو دینی اسلامُک حسن ٹارگیٹ، أسۍ کرو دینٕکۍ اشعار ٹارگیٹ۔ سٲنۍ مینٹلٹی چھِ امہِ آیہِ۔ کٔشیٖرِ منٛز چھِ بڑٕ تیزی سان لُکھ وٕنکیٚنس ایتھیزمس کُن انکلاین گژھان، رجحان، رغبت، فتنہ الحادس کُن۔ تۄہہِ چھا توجہ مےٚ کُن؟ ہُہ آو سلفی وول، دوٚپُن، نہ، بڑِ کر آمیٖن، مگر ذکر مہٕ کر بڑِ۔ توجہ صحیح چھا کِنہٕ غلط؟ دیوبندۍ صٲب آو، دوٚپُن، نہ، پر فضائل اعمال۔ بریلوی آو، دوٚپُن، نہ، بڑِ پر سلام۔ صحیح چھا غلط چھا؟ صحیح چھا غلط؟ مگر آز چھُوا فتنہٕ کٔشیٖرِ منٛز سُہ، ہُم چھِ ہُمن لڑاین منٛز، ہُم دپان، نہ، خۄدٲے چھُنہٕ کِہیٖنۍ۔ کانٛہہ لتہِ پرِ یا بڑِ پرِ، مگر یہِ چھُنہ پران خۄداے سٕنٛدِ خٲطرٕ۔ توجہ چھا مےٚ کُن؟ پران چھُنہ خۄداے سٕنٛدِ خٲطرٕ۔ کوئی آمین بالجہر کرے یا آمین بالسر کرے، اگر أمِس نیت آسہِ خۄداے سٕنٛز، بڑِ تہِ چھُس جٲیز تہٕ لتہِ تہِ چھُس۔ اگر نہٕ أمِس نیت صحیح آسہِ، بڑِ نیُن تہِ نِیَس جہنمس تہٕ لتہِ پرُن تہِ نِیَس جہنمس۔ بہٕ ما غلط ونان؟ مگر لُکھ پھسے یِمن فتنن منٛز، مولوی پھسے یِمن فتنن منٛز۔ یِمن جوانن کُس تارِ فکرِ؟ خۄدا مانُن کِتھ پٲٹھۍ چھُ ساینٹِفِکلی، کِتھ پٲٹھۍ دِمو أسۍ پرٛوٗو کٔرِتھ؟ أسۍ کتہِ انو أمِس قرٲنی آیت، پتہٕ کروس ساینٹِفِک اپروچ استعمال؟ How you can prove by the holy verses of the Quran scientifically that there exists only one God, that is Almighty Allah? تۄہہِ چھا توجہ مےٚ کُن؟ مولوی صٲبا، ژٕ چھُکھ اقبال صٲبُن شعر ونان، اتھ چھُکھ نازیبا الفاظ، یِتھِس قد آور عاشقِ رسولس تہٕ شاعرِ اسلامس چھُکھ یہِ حظ فتوا دِوان، نگاہ عشق و مستی میں وہی اول وہی آخر، وہی قرآن وہی فرقان وہی یاسین وہی طٰہٰ۔ ژٕ چھُکھ یِمن چیٖزن ٹارگیٹ بناوان۔ اقبالس سۭتۍ آسہِ چھِ عٲلمن حدن جاین اختلاف۔ پوٚز چھا کِنہٕ نہ؟ چھا صحیح کِنہٕ نہ؟ عٲلمن ہُنٛد اختلاف چھُنہ رحمت، علماءن اختلاف چھُ، مگر ژٕ کیٛازِ چھُکھ یِم اختلافات تَمہِ آیہِ پیش کران کہِ تاکہِ لُکھ گژھن متنفر یِتھِس قد آور شخص سٕنٛدِ اَمہِ تعلیٖم نِش؟ أزیُک زمانہٕ چھُنہٕ عام زمانہٕ کینٛہہ۔ بڑی معذرت کے ساتھ کہنا چاہتا ہوں، آج کا زمانہ کوئی عام زمانہ نہیں ہے۔ آز چلہِ نہٕ داستان تہٕ قصہ گویی ممبرن پٮ۪ٹھ کِہیٖنۍ۔ آز چھُ علمی زمان، آز چھُ جوانس علمی طور دیُن ثٲبت کٔرِتھ کمہِ آیہِ چھُ ایگزسٹ گژھان ذاتِ پاکہِ حضرتِ۔ آز چھُ أمِس علمی پیمانن دیُن ثٲبت کٔرِتھ کمہِ آیہِ چھےٚ، اللہ اکبر، زمینہِ ہُنٛد تخلیق کار ذاتِ پاکہِ حضرت۔ وَن اَکہِ لَٹہِ بَڑِ یا رسول اللہ۔ بہٕ اوسُس عرض یژھان کرُن، اگر تۄہہِ توجہ آسہِ۔ کَتہِ ٲسۍ أسۍ؟ مسجدِ اقصیٰ۔ پتہٕ درٛاے تَمہِ نٮ۪بر، وٲتۍ سدرۃ ال، تَتہِ آیہِ ملک۔ ملکو اوس ووٚنمُت، کَتھ ؤژھ أتھۍ مقامس پٮ۪ٹھ۔ فردوس صٲب، انی اعلم ما لا، ملکو کیٛاہ ووٚن؟ أسۍ چھِ تہِ زانان، یِم تُہۍ زانان چھِو۔ خۄدایَن دوٚپنکھ، تُہنٛز نظر چھےٚ فتنہٕ تُلن وٲلِس انسانس پٮ۪ٹھ، میٲنۍ نظر چھےٚ سید الانبیاء والمرسلین، رویہِ جناب محمد عربیَس پٮ۪ٹھ۔ یہِ لفظ چھُس نہٕ بہٕ پنُن ونان، یہِ چھُ قرآن۔ فإنك بأعيننا۔ اے محبوب، تُہۍ چھِو میانٮ۪ن قۄدرت چٮ۪ن نظرن منٛز روزان۔ تُہۍ چھِو میانٮ۪ن قۄدرت چٮ۪ن نظرن۔